یہِ حظ وولُکھ مےٚ دَب کَلَس۔ دَب وولُے ژےٚ؟ اَہَن حظ، آ، کَلَس وولُکھ دَب۔ ٹھیٖک۔ اَمہِ پَتہٕ اوسُس بہٕ تِمو گاڑِ منٛز نیوٗمُت تہٕ پَتہٕ اوسُس تٔتھی تِمو سڑکہِ پٮ۪ٹھ بہٕ ترٛوومُت۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ یہِ نفر چھُو وٕچھان، أمِس چھُ ناو عمر صٲب، یُس زَن اوترٕ پٮ۪ٹھ پانٛژَن دۄہَن پٮ۪ٹھ غٲب اوس، لیکِن آز چھِ شیٚیِم دۄہ، آز چھِ یہِ پَنُن گَرٕ ووتمُت۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کِلِپ، أمِس سۭتۍ کیٛاہ سَپدیو یِمَن پانٛژَن دۄہَن، اِنشاء اللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ وٕچھِو تُہۍ گۄڈٕنیتھٕے ویٖڈیو کِلِپ۔ عمر، یُس تُہۍ وٕچھان چھِو سِکریٖنَس پٮ۪ٹھ، یہِ وٕچھِو تُہۍ، یہِ چھُ سُے عمر یُس فاینٔلی جموں کشمیٖر پُلیٖسَن پَتہٕ جیٚمہِ پٮ۪ٹھ ٹریس آوُٹ گوٚو۔ یہِ چھُ ایپرِشیٹ پَزِ اَسہِ کَرُن جموں کشمیٖر پُلیٖسَس، پَزِ اَسہِ سراہنا کَرٕنۍ، ییٚتہِ سون جموں کشمیٖر پُلیٖس چھِ کٲم کَران۔ فاینٔلی أمِس ماجہِ اوس اَسہِ کانفِڈٮ۪نٛٹ دیُتمُت، پانٛژو دۄہو پٮ۪ٹھ، کٔژو دۄہو پٮ۪ٹھ ٲسٕکھ ژٕ پریشان تَمہِ؟ پانٛژَن دۄہَن پٮ۪ٹھ، ژٔنٛدٕروارِ۔ فون کۭتیٛاہ کٔرِتھ ژےٚ مےٚ؟ واریاہ سَر۔ ہا؟ واریاہ سَر۔ ژٕ ٲسٕکھ وَنان، ہے، تُہۍ چھِو غریٖبَن چھُنہٕ یِوٲنی کانٛہہ۔ یہِ تہِ ووٚن تہٕ ژےٚ۔ اَہَن حظ۔ ہے، ماجہِ ووٚن اَسہِ پَتہٕ غریٖبَن چھُنہٕ یِوٲنی کانٛہہ۔ مطلب، تُہۍ سوٗنٛچِو پانَے، مطلب، اَسہِ نِش چھُنہٕ غریٖب أمیٖر کیٛاہ کَرِ اَسہِ نِش؟ اَسہِ نِش چھُ گۄڈٕنٮ۪تھ اِنسان۔ أسۍ چھِ محبت دِوان۔ یہِ کیٛاہ وٕچھتو تُہۍ، یہِ چھِ موج اَسہِ مِٹھٲے چھَکان۔ یہِ چھُ اَسہِ، فاینٔلی چھُ چلان۔ باقٕے کیٛاہ چھَکھ ژٕ عوام الناسَس کیٛاہ چھَکھ وَنان؟ سَر، بہٕ چھَس شُکُر گُزار۔ چلو، مُبارک چھُے۔ یہِ حظ چھُ سَر۔ اولاد یہِ حظ چھُ تۄہہِ تہِ مُبارک۔ مول موج چھُ آسان أمِس بَچہِ سٕنٛدِ دادِ پریشان، یہِ موج کۭژاہ پریشان ٲس، حالانکہِ أمِس چھُ خانٛدر تہِ کٔرِتھ، أمِس بَچہِ زٕ چھِ لۄکٕٹۍ۔ اَکھ بٔچی کۭژاہ ٲس أمِس ایجہِ؟ یہِ حظ چھِ 5 پٕلَس تہٕ بیٛاکھ چھِ 4 رٮ۪تَن۔ 4 رٮ۪تَن ہٕنٛز اوس أمِس بَچہِ تہِ عمر صٲبَس۔ عمر صٲب، وۄنۍ بیٚہہ ژٕ گَرِ اَصٕل پٲٹھۍ۔ باقٕے اللہ تعالیٰ کٔرِنَے اَصلُک ہدایت ژےٚ تہِ۔ ایٹ لیٖسٹ ووت یہِ ہفتہٕ گَرٕ وٕنکیٚنَس، ییٚمِس ماجہِ یۄس خوشی چھِ، ییٚمہِ خوشی سۭتۍ چھِ أسۍ تہِ خۄش گژھان باقٕے۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، اللہ تعالیٰ ہَس کُن کٔرۍزیو دُعا کہِ اللہ تعالیٰ تھٲیِن ہر أکِس مٲلِس ماجہِ پنٛنٮ۪ن شُرٮ۪ن ہُنٛد سایہِ اور، ہر أکِس شُرِس تھٲیِن، ہر أکِس اولادَس تھٲیِن پنٛنِس مٲلِس ماجہِ ہُنٛد سایہِ۔ چلو دوستو، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ کمنٹَس منٛز ؤنِو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ وۄنۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ وٕچھان تہٕ پیج کٔرۍزیون فالو۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹَس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔